السلام علیکم برادر۔ وعلیکم السلام۔ جاڈوٗ چھا؟ اہن حظ آ۔ یتھ روڈس دِکھ پھش۔ یہِ برادر، یہِ پھیرن کٔڑۍ زِ نٮ۪بر۔ مےٚ چھِ یتھ منٛز پونٛسہٕ۔ آ، یوکُن ہا۔ مےٚ گٔے ژےٚ ٲدۍ پٮ۪ٹھ ژھانٛڈان، ژٕ کَتہِ اوسُکھ؟ کیٛازِ؟ مےٚ بوٗز ژےٚ چھی کَہہ اوٚنٛگجہِ۔ اَوے، وٕچھکھا؟ آہا۔ 10، 9، 8، 7، 6، 6 2 5، 11۔ ژٕ کیٛازِ لنٛگان؟ او، بہٕ کھژیس سلیبس پٮ۪ٹھ، اَتہِ اوس برٛول۔ یُتھُے برٛٲرِس پیٚیہِ مےٚ کُن نظر، تٔمۍ دِژ بۄن وۄٹھ۔ برٛٲرِس گوٚو نہٕ بۄن کِہیٖنۍ، مےٚ دوٚپ بہٕ تہِ دِمہٕ بۄن وۄٹھ، مےٚ پھٕٹ زنٛگ۔ السلام علیکم برادر۔ وعلیکم السلام۔ ژےٚ اوسُے نا آز ایٚگزام؟ تَتہِ ٲسی نہٕ ژےٚ آز گۄڈٕ کِہیٖنۍ لیوٚکھمُت۔ او، کر ژھۄپہٕ، بہٕ گوس نہ پتہٕ گرٕ، مےٚ لیوٚکھ پتہٕ گرِ سورُے۔ برادر، ڈایپر چھا؟ اہن حظ آ، ڈایپر چھُ۔ أمِس اوس لاگُن ڈایپر۔ ہے برادر، ژٕ کیٛاہ کران یَتَس؟ أکہِ بِہِتھ چھُس۔ ہے، یورٕ ہسا آے ٹرٛک منڈی۔ مےٚ پیٚٹھۍ وۄنۍ زٕ جہاز آے، تَمہِ سۭتۍ گٔے ٹرٛکہِ سۭتۍ کیٛاہ گژھِ؟ برادر، ژٕ کیٛاہ ٹرٛکٹر؟ ہو، ہُمۍ جایہِ چھِ کران گٲڑۍ ٹنٛگ ٹنٛگ، مےٚ دوٚپ گژھ تھوٚد۔ اور اگر تم لوگ نئے ہو تو سبسکرائب کرو، وہ جو لال والا بٹن ہے اس پہ پھوٹ پھینک کے مارو یا پھر موم بتی، مجھے نہیں پتا، بس کلک ہو جانا چاہیے۔